اوے ونان چھِ نبی پاکن ہٕنٛز بیٚنہِ، دۄدٕ بیٚنہِ، حضرت شیما رضی اللہ عنہا، دپان اکہِ دۄہ تُل تاجدارِ کائنات علیہ السلام اسہِ، أسۍ گٔے جابہٕ رچھنہِ۔ ژیر ما گوٚو؟ ہاں؟ أسۍ گٔے جابہٕ رچھنہِ۔ اہن حظ، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُن، ییٚلہِ یورٕ جابہٕ رچھنہِ گٔے، نبی کریم آو علیہ الصلوۃ والسلام واریاہ کالس سۭتۍ، مگر کینٛہہ کال واپس ییٚلہِ تاجدار اوٚن، یِمن ہسا گوٚو بُخار کھٔسِتھ، یِم گٔے بٮ۪مار۔ مےٚ دوٚپمَس، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُن، یہِ تھوو اَسہِ گرے، یہِ تھوو، پانہٕ درٛاے یہِ جنگل۔ وٕچھ حظ، اگر نہٕ اَتہِ پٮ۪ٹھ تہِ ژےٚ پتہٕ محبت گژھی، ژٕ وٕچھ کٕمن کٕمن چھُ حضوٗرن ہُنٛد۔ اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، ییٚلہِ جنگل گٔے، جنگلہٕ درٛاے أسۍ واپس، میٛانیو جوانو، اَسہِ کیٛاہ سا نیوٗکھ وَتہِ پٮ۪ٹھٕے تیوٗر اکھ تُلِتھ یِمو جنگلی جانورو۔ مےٚ سا ہیٚژیٛاو وَدُن بیٚنہِ وَنان حضوٗرن ہٕنٛز، مگر کائنات کِس نبی پاک علیہ الصلوۃ والسلامس چھَنہٕ اَمِچ خبر، سُہ اوس گرِ۔ مےٚ ہیٚژیٛاے وَدُن وَدُن، مگر یِمو دیُت نہٕ یہِ کینٛہہ۔ کھوژان کھوژنٕے اوٚن مےٚ ہویان واپس۔ ییٚلہِ بہٕ گرٕ وٲژٕس، مےٚ لٲے آنٛگنس منٛزٕے کرٛٮ۪کھ۔ موجی، أسے نیوٗکھ اکھ تیوٗر جنگلی جانورو۔ دپان دٲدۍ ہوٚتُے ووٚتھ تاجدار تھوٚد۔ ہاں، لول وَن، لول۔ مےٚ باسان، مےٚ چھُ دۄہے دۄہے یوٚت یُن، تۄہہِ گژھِو تَمہِ سۭتۍ عادت، تُہۍ تہِ چھِو نہٕ کَتھ کَرَن والیو منٛز، مےٚ باسان، کِہیٖنۍ۔ ییٚلہِ حضوٗر گٔے کھڑا، یہِ کُنُے چھُوا؟ آ، وۄنۍ کٔرِو توتہِ کَلسٕے یی، مےٚ تہِ باسہِ، نَتہٕ کَتھا وَتھا تَگِوٕ نہٕ تۄہہِ کَرٕنۍ کِہیٖنۍ۔ ییٚلہِ حضوٗر کھڑا گٔے، یِم درٛاے نٮ۪بر، ؤنِو، وُنہِ چھُنہ بچپنٕے۔ دَپان، وُنہِ اوس دوٗر پٮ۪ٹھ ترٛوٗرٕے محمد عربی علیہ السلام۔ ییٚلہِ نٮ۪بر درٛاو، دوٚپنَس، بیٚنہِ، کیٛاہ گوٚو؟ دوٚپُن، اَسہِ کیٛاہ سا نیوٗ اَمہِ حالہٕ یِمو جنگلی جانورو، یِم منٛز ژھاوٕلۍ پوٗت ؤنۍتوس، تیٖر ؤنۍتوس، چھِر ؤنۍتوس، سُہ ہسا نیوٗ تِمو۔ مےٚ ہیٚژیٛاے وَدُن پَدُن، مگر تِمو دیُت نہٕ واپس کینٛہہ۔ امان نبی وَنان، مےٚ تُج لورِ کُٹنا، جواب بوزے بہٕ بَڑِ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپنَس، بیٚنی، وَلہٕ مےٚ سۭتۍ، نبی ہیٚیَکھ پانے واپس۔ وٕچھ وۄنۍ، وۄنۍ تھٲیزِ پنُن یاد، کیٛاہ چھُ تاجدارِ کائنات علیہ السلام یِم أمِس سۭتۍ یِمن تعلق۔ دپان ییٚلہِ یہِ جنگل کھوٚت، میانیو جوانو بزرگو، آلو لٲیِن بڑِ۔ دوٚپُن، یا ابا الحارث، او جنگلہٕ کہِ بادشاہ سا، ژےٚ کیٛاہ گوٚوُے، ژےٚ کیٛازِ نیوٗتھ میون تیوٗر میانہِ اجازتہٕ بغٲر؟ اہن حظ، تیرٮ۪ن کیٛاہ اجازت، یِمن جنگلی جانورن کیٛاہ اجازت یُن؟ یِم ہیٚکن کٲنٛسہِ تہِ نِتھ، ییٚمِس خۄش گژھٮ۪کھ تٔمِس ہیٚکن کھٮ۪تھ۔ دپان ییٚلہِ میٲنۍ نبیَن آلو دیُت، جنگلہٕ کٮ۪ن جانورن کوٚرُن آلو، اتہِ آیہِ تمام جنگلٕکۍ جانور گۄپھو منٛز نٮ۪بر نیٖرِتھ۔ ہا لول، ہا لول۔ تیٚلہِ ونہو بہٕ یہِ مُکمل، نتہٕ چھُ مےٚ گرِ کُن نظرٕے۔ ییٚلہِ یِم سٲری آیہِ نٮ۪بر، اہن حظ، وۄنۍ کیٛاہ کوٚروٕ؟ میون نبی علیہ السلام ووٚتھ، دوٚپُن، تۄہہِ منٛز کٔمۍ کٔر ییٖژ جُرت؟ کٔمۍ نیوٗ میون یہِ ژھاوٕلۍ بچہٕ یا میون تیوٗر کٔمۍ نیوٗ؟ یُتُے اوس ونُن، دپان یِمو ترٲو جانورو منٛزس جاے، بوٚڑ بار سُہ ہاو أمۍ سٕے میٲنِس کائنات کِس نبی صٲبُن یہِ چھِر یٔڈ سۭتۍ لٲگِتھ۔ اتی ترٛوونس یلہٕ، دوٚپُن، رٹ حظ، یہِ حظ چھُے امانت۔ کائناتُک نبی رٹان أمِس تہٕ یورٕ ووٚتھ۔ دوٚپُن، مےٚ ؤنۍتو، تۄہہِ کتہِ آوٕ یوٗت طاقت؟ تۄہہِ تُلوٕ تاجدارن ہٕنٛدِ کھیٚلہِ منٛز یہِ تیوٗر؟ یِمو ووٚن اورٕ واپس ودا ودا۔ دوٚپُن، اَسہِ نہ حظ اوس طاقت نبی، ژےٚ حظ ییٚلہِ یور آکھ، تنہٕ حظ اوس اَسہِ پنُن دِل مطمئن۔ صُبحن شامن ٲسۍ أسۍ دیٖدار کران، مگر ینہٕ ژٕ گرِ بیوٗٹھُکھ نا میانہِ نبی، تنہٕ ترٛووُے اَسہِ سورُے کھیوٚن چیوٚن۔ وۄنۍ کیٛاہ کوٚروٕ؟ دوٚپُن، اَسہِ حظ کوٚر پتہٕ مشورٕ، ژٕ کِتھ پٲٹھۍ کھالوتھ أسۍ جنگل واپس؟ اَوے موٗجوٗب تُل چانہِ ییٚمہِ اَمہِ حالہٕ کھیٚلیُک تیوٗر۔ اہن حظ، وۄنۍ دوٚپُن، ترٛےٚ دۄہ گٔے میانہِ نبی اَسہِ أمِس رٲچھ کران۔ ترٛےٚ دۄہ گٔے رٲچھ کران، صرف ژٕ کیٛازِ آکھ نہٕ یور؟ اہن حظ، وۄنۍ دوٚپُن، وۄنۍ نہ حظ ٲسۍ نہٕ گرِ بیٚہوان یا رسول اللہ۔ ہتا اَسہِ تہِ ؤنۍ تو کیٛازِ، تۄہہِ کیٛاہ گوٚوٕ؟ دوٚپُن، ژےٚ بغٲر چھُنہٕ وۄنۍ جنگلس منٛز کانٛہہ وارٕے یِوان تاجدارا۔ وۄنۍ ٲسۍ ژٕ تہِ تشریٖف انان، اوے کرے بہٕ گُزٲرِش، اگر ژٕ تہِ بوزکھ یہِ کتھ، واللہ، یہِ کُنہِ چھوا؟ اوے ووٚنُکھ وُستُنہِ ہنا، نہ ژےٚ کیٛاہ رووُے؟ دوٚپُن، بس، مےٚ کیٛاہ چھُ بیٚیِس کرُن؟ بس محمد، مےٚ گژھِ یِہوٚے آسُن۔ اہن حظ، ووٚن نہ، ژٕ بناوتھ جنگلس منٛز، یتھ حظ جنتس منٛز بوٚڑ بار کُل۔ دوٚپُن، مےٚ کیٛاہ کرُن تتھ؟ ہتا میوٕ دِمے تِم میوٕ یِم نہٕ کُنی آسن۔ دوٚپُن، مےٚ نہ ضروٗرتٕے۔ تیٚلہِ وَن تا کیٛاہ گژھی؟ دوٚپُن، آگو دِتم دیٖدار، پرٛاران چھی گۄناہ، سُہ جنت کتھ چھُم شوٗب چھم، سُہ جنت کتھ چھُم بکار شوٗب چھم۔ ابتدا کوٚرُس۔ اوس۔ الوداع۔ بوٗزتو اَمیُک ترٛیٚیِم بند، یُکنُے چھوا؟ تُہۍ تھٔکوٕ مےٚ باسان۔ او، مےٚ گٔے 8 گھنٹہٕ بولان صُبح پٮ۪ٹھ وٕنیُک تام۔ ییٚلہِ بہٕ پَرٕ، تیٚلہِ پٔرِو تُہۍ تہِ۔ دَپان چھِنہ، عاشقَس نہ گژھِ آسُن تھکُن۔ نہ، نہ، سُے لفظ ؤنِو سا، نہ تھٮ۪کُن۔ نہ گژھِ، تھکُن تہِ گژھِ نہٕ کِہیٖنۍ۔ بیٚیہِ تھٮ۪کُن تہِ گژھِ نہٕ کِہیٖنۍ۔ اَوَے اگر تُہۍ چھِو آمٕتۍ تیٚلہِ پَرنہِ وَرنہِ کینٛہہ تہٕ تیٚلہِ پٔرِو سا۔ اچھا ؤنِو، یہِ چھا دعوت تُہٕنٛز کِنہٕ میٛٲنۍ؟ نہ ؤنِو بڑِ۔ تیٚلہِ بیٚہمہٕ بہٕ تہِ ژھۄپہٕ کٔرِتھ، اگر نہٕ تُہۍ تہِ پٔرِو۔ تیٚلہِ کٔرِو تُہۍ تہِ پنٕنۍ آواز بلند۔ یہِ چھُ ترٛیٚیِم بند۔ امام برزنجی علیہ رحمہ لیکھان اتھ منٛز حضوٗرن ہٕنٛدِ نوٗرُک تذکرٕ۔ کمیُک؟ بوز وۄنۍ۔ بسم اللہ الرحمن الرحیم۔ ولما اراد اللہ تعالی ابراز حقیقتہ المحمدیہ، بڑِ ون کھا صلی اللہ، و اظہارہ روحا و جسما بصورتہ و معناہ، نقلہ الی مقرہ من صدفۃ آمنۃ الزہریہ، وخصہ القریب المجیب بان تکون اما للمصطفی، ونودی فی السماوات والارض بحملہا لانوار ذاتیہ۔ یِمن دۄن بندن کوٚر مےٚ وعدٕ، تِم دۄنوٕنی بندن پرٕ بہٕ۔ وٕچھِو کیٛاہ وَنان۔ دَپان، ییٚلہِ کائنات کِس نبی پاک علیہ السلام سُنٛد ارادٕ کوٚر رۄبن، بہٕ دِمہٕ أمِس روح تہٕ جسم۔ کیٛاہ کیٛاہ؟ نہ، کتھ کٔرِو تُہۍ۔ یِم پٔتِم چھِ وٕنہِ فون چلاوان، ہتو۔ تُہۍ کیٛاہ کرنہِ آمٕتۍ؟ اگر یُکُن وٕچھِو، تیٚلہِ وٕچھِو یُکُن، اگر ییٚتہِ چھُ بِہِتھ۔ فون وون مہ چلٲیِو ییٚتہِ۔ روح تہٕ جسم کر بہٕ أمِس عطا۔ یہِ کوٚر ارادٕ پروردگارن۔ دپان، یہِ روح تہٕ جسمہٕ خٲطرٕ گژھِ نا کانٛہہ شکم تہِ آسُن، یتھ منٛز یہِ نبی تھاونہٕ یی۔ صحیح چھا کِنہٕ نہ؟ سٲرسٕے دِژٕکھ ژھٲر میانیو جوانو۔ لولہٕ بوزو بہٕ، سبحان اللہ، انا ژےٚ کیٛاہ کوٚرُتھ؟ رۄب ونان، مےٚ کوٚر ارادٕ، بہٕ دِمہٕ ہا أمِس امہِ حالہٕ۔ وۄنۍ میانیو بزرگو، میانیو جوانو، تتٮ۪ن جاے یتھ شکمس منٛز یہِ 9 رٮ۪تن بہٕ تھاوان۔ انا ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، تمامن ژھٲر دِتھ، اس میں سب سے اعلیٰ و ارفع خاتون آمنہ کو پایا گیا۔ وۄنۍ آیہِ ژےٚ لٲن، مگر تتھ بجے تتہِ وۄنۍ 10 منٹ۔ دوٚپُن، وۄنۍ ہسا دِژٕکھ کائنات کِس نبی پاک علیہ الصلوۃ والسلامس بنووُکھ موج حضرتِ۔ اگر کُنہِ دۄہ مےٚ تۄہہِ سۭتۍ مُلاقات گوٚو، تَمہِ دۄہ پیٚنٲیزیو مےٚ یاد، یہِ کِتھ پٲٹھۍ آو خانٛدر وانٛدر کرنہٕ، یہِ سورُے، یہِ وَنہو بہٕ تَمہِ دۄہ سٲرٕے ہن۔ مگر وٕنکٮ۪ن بوٗزِو، آمنہ رضی اللہ عنہا سٕنٛدِ شِکمہِ پاکس منٛز آو تاجدار تھاونہٕ۔ آمنہ ونان، یُتھُے یہِ شِکمہِ پاکس منٛز آو نا، لولہٕ بوزے بہٕ دپان، میٲنِس عزتس گوٚو ہُرٮ۪ر۔ کٔرتن یتھ جماعتس تہِ۔ دِیِو أمِس أکِس زیٖر بٕتھِ۔ یُکنُے وٕچھ لگیو پٔہرس کھنٛڈس۔ پتہٕ چلاو گرِ یہِ نیٹ تھکی پتہٕ، یوٗت چلایکھ تیوٗت چلاو پتہٕ گرِ۔ اگر ییٚتہِ بیٚہکھ تیٚلہِ بوز یُکنُے، اگر نہٕ گرٕ چھُے گژھُن تہٕ تیٚلہِ پر ژٕ گری۔ یُکنُے چھوا؟ نہ خطا گۄناہ کیٛازِ کھالو پانس؟ اہن حظ، مجلس ییٚلہِ کٔر تیٚلہِ گژھِ کرٕنۍ لولہٕ واجنہِ۔ مےٚ پوٚر نہٕ نپا کانٛہہ واز نہ کینٛہہ، صرف چھُس بہٕ زیٖر زیٖر تۄہہِ دِوان یتھ کُن تہٕ بس۔ اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ آمنہ ونان، عزتس منٛز گوٚو ہُرٮ۪ر۔ اما کیُتھ ہُرٮ۪ر؟ سُہ کوٚر کٲشِر نعت خوانن پانے، دوٚپُن، نٔے اوس آدم تہٕ حوا، ییٚلہِ اوس نوٗر چون پَے، نٔے اوس آدم، ییٚلہِ اوس نوٗر چون پَے، تَمہِ پتہٕ بنے زوٗن تارک حضرت آمنس مبارک۔ تَمہِ پتہٕ بنے زوٗن تارک حضرت۔ پھُلے لٔج دیٖنہٕ کِس بہارس حضرت۔ تۄہہِ چھُوا بیٹری ویٹری کمزور؟ ہتو پٔرِو تُہۍ یہِ، بہٕ چھُس ییٚتہِ، تۄہہِ وَنہِ نہٕ کانٛہہ کینٛہہ۔ وۄنۍ دٔپِو تُہۍ، نہ، ژٕ کیٛازِ چھُکھ اَسہِ پَرناوان؟ تیٚلہِ یی نہٕ یَتھ مجلسٕے مَزٕ۔ یہِ چھُ اَمی سۭتۍ یِوان، ییٚلہِ تُہۍ پانہٕ پانَے محل پٔرِو۔ پھُلے لٔج دیٖنہٕ کِس بہارس حضرتِ۔ آہا زینہٕ تِہنٛدِ نوٗر سپُد نارس حضرتِ۔ آمنہ ونان، ییٚلہِ یہِ شِکمس منٛز آو نا، اہن حظ آو کر؟ دوٚپُن، یہِ اوس برٛٮ۪سوارِ ہُنٛد دۄہ، جمعُک اوس شب، رجب المرجبُک اوس رٮ۪تھ چلان۔ اَمی دۄہ۔ اہن حظ، وۄنۍ کیٛاہ گوٚو؟ دوٚپُن، یُتھُے یہِ شِکمہِ مُبارکس منٛز آو، ونودی فی السماوات والارض بحملہا لانوار ذاتیہ۔ وٕچھ کۭژاہ رٕژ کتھ چھے۔ اگر وۄنۍ یَکھ تہِ بوزکھ نہٕ کِہیٖنۍ، دِیِو أمِس ٹوپہِ لَس زیٖر، أمِس پِکلَس۔ بۄن مہ وٕچھِو کینٛہہ، یا تھٲیِو فون چندس۔ مےٚ گٔے 14 ؤری یہِ کٲم کران۔ مےٚ چھُ یہِ تہِ یِوان أتھۍ کُس کُس چھُ کتہِ بِہِتھ تہٕ کِتھ پٲٹھۍ چھُ بِہِتھ۔ اوے کرٕ بہٕ، یہِ چھُ مجلس۔ واللہ، اگر یتھ منٛز ادب کٔرِو، تہِ میلوٕ یہِ نہٕ زانٛہہ وٕچھمُتُے آسہِ۔ اور اگر بے ادبی کٔروٕ، تہِ گژھِوٕ یہِ نہٕ زانٛہہ وٕچھمُتُے آسہِ۔ یاد تھٲیزیو یاد۔ نہ، استغفر اللہ کیٛاہ اَتھ کرو؟ استغفر اللہ۔ ییٚلہِ آو، تیٚلہِ بیوٗٹھ تِتھَے پٲٹھۍ۔ آو تہٕ بیوٗٹھ۔ تیٚلہِ چھُ آسان أتھۍ سۭتی تھاوُن پان۔ نتہٕ کیٛاہ فٲیدٕ چھُ تیٚلہِ ییٚتہِ تشریٖف تھاوُن؟ تی وۄنۍ ما چھِ یہِ وازٕچ مجلس، بہٕ وَنو واز کَتھ وَنان۔ ییٚلہِ نہٕ چھیی، یہِ کٔمِس چھِ؟ یہِ چھِ یِہوٚے نعتا دروٗدا أتھۍ سۭتی، بس یِہوٚے لَے گژھِ اَتھ یِنۍ۔ اَوَے تھاو بہٕ گُزٲرِش کٔرِتھ، یہِ نہٕ وٕنہِ تہِ پَتہٕ کانٛہہ چلٲیِو بیٚیہِ فون، سا تُلِو نہٕ بہٕ تھوٚد، بہٕ بوزناوو تٔمِس پَنُن گنٹہٕ سورُے، مولوٗدٕے بوزناوو بہٕ پَتہٕ۔ میون نہٕ میٲنِس نبی صٲبٕنۍ موج وَنان، اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، یُتھُے یہِ لال آو نا، ربِ کعبن کوٚر اعلان، ہو آسمان کیو، زمین کیو روزن والیو، میں نے اپنے حبیب کو دنیا میں بھیج دیا ہے۔ وٕچھِو وۄنۍ، یُتھُے وۄنۍ کائناتُک نبی آو، پانے لیکھان امام برزنجی، دوٚپُن، وصب کل صب لہبوب الصبا۔ حضورن ہٕنٛدِ یِنہٕ آیہِ تمام کائناتس ہوہس خوشبو۔ پھیٖرتن یتھ جماعتس۔ بہٕ چھُسو ہوٚکھی دعا کران، ہوٚکھی۔ اتھ چھُ کُنہِ منٛز، کُنہِ آمیٖنس سۭتۍ چھُ آسان یِمن ہسا، کیٛاہ چھِ یِمن ونان، فرشتن ہُنٛد دعا سۭتۍ۔ پتہٕ چھُ پانس تام، اگر کٔرِو تہٕ کٔرۍتو، کٔرۍتن سٲنِس ۂلِس تقدیٖرس تہِ سیٚزر۔ وٕچھِو وۄنۍ کیٛاہ چھُ ونان پانے۔ دپان، اتھ تمام ہوہس سۭتۍ رلے۔ نہ بیٚیہِ ہن ؤنِو۔ اوے چھِنہٕ حنفی ہنگ تہٕ منگے صُبحن تہِ واوس ونان، شامس تہِ۔ أسۍ کتھ ونان؟ ؤنِو لولہٕ۔ یہِ ووٚن اسی یوت، یہِ ووٚن امام زین العابدینن، دوٚپُن، ان نلت یاری الصبا یوما الی الارض بلغ سلامی فیہا النبی۔ گۄڈٕنیُک آلو دیُت تٔمی، دوٚپنس، اے صبحٕکہِ واوٕ، اے۔ اوے چھِ أسۍ تہِ ونان صبحٲے صبحٲے اتھ واوٕ۔ اچھا، پتہٕ کیٛاہ ووٚننس؟ دوٚپُن، اے صبحٕکہِ واوٕ، یوما الی الارض الحرم، اکھ دۄہا کر تہٕ ژٕ تہِ گژھ تہٕ مدینہ۔ اکھ دۄہا کر ژٕ تہِ گژھ۔ اہن حظ، تتہِ کیٛاہ ون؟ بلغ سلامی روضۃ۔ حضرت، میٲنۍ سلام واتناو تہٕ روضے پاکس پٮ۪ٹھ۔ امام زین العابدین ونان کٔمِس؟ نہ لولہٕ ؤنِو۔ اوے گژھِ پتہٕ یہِ مسلہٕ حل۔ ہوہس ونان چھُ امام زین العابدین، یہِ واتناو سلام۔ اہن حظ، کیٛازِ؟ دوٚپُن، فیہا النبی المحترم، تتھ منٛز چھُ میون احترام وول نبی۔ اوے ٲسۍ پرانہِ زمانہٕ، خبر تۄہہِ ما چھا کانٛہہ سکوٗل گوٚمُت میٲنۍ پٲٹھۍ کِنہٕ کِہیٖنۍ نہٕ؟ میٲنۍ پٲٹھۍ ما، اَمی موٗجوٗب وَنو بہٕ۔ صُبحٲے ٲسۍ پرناوان، یوں تو سارے نبی محترم ہے مگر سرور انبیاء تیری کیا۔ یہِ ہن آو مےٚ سمجھ، سکوٗل چھُنہٕ تۄہہِ منٛز کٕہٕنۍ گوٚمُت۔ یہِ اوس کمپلسری تمام سکوٗلن آسان ناو۔ یوں تو سارے نبی محترم ہے مگر سرور انبیاء۔ اوے ووٚننس، دوٚپُن، اے میانہِ، اے واوٕ، یہِ میٲنۍ آواز تہٕ سلام واتناو روضے مبارک حضرت رسول اکرم۔ أتھۍ کوٚر اَسہِ کٲشُر، اَتُر کوٚرا؟ اَہَن گۄناہ کوٚرا؟ اَسہِ دَپان، یہِ گٔے گٮ۪وَن والٮ۪ن ہٕنٛز جماعت۔ أتھۍ کوٚر اَسہِ کٲشُر۔ اَسہِ دوٚپُس، ہا واوٕ واتَکھ نا توٚتُے، ییٚتہِ تشریٖف تھٲوِتھ۔ وۄنۍ ما چھُو پَرَن وٲلۍ؟ وۄنۍ ما چھُو؟ مےٚ باسان، یہِ سوزٕ بہٕ پانٛژَن شٮ۪ن جُمعن ہور پنٛنہِ جایہِ۔ تُہۍ چھِو حظ یُکنُے؟ اَتھ حظ چھُ لگان مَزٕ أتھۍ سۭتۍ، واللہ۔ تُہۍ مہ دٔپِو شاید أسۍ آے تنٛگ، أسۍ أنۍ یِم تنٛگ آز۔ ییٚلہِ تُہۍ کَتھ کَتھ کٔرِو، پَتہٕ وٕچھِو تۄہہِ تہِ ییٖوا سرور کِنہٕ نہ۔ ہا واوٕ نا توٚتُے، ییٚتہِ تشریٖف تھٲوِتھ مصطفیٰ۔ اما تَتہِ کیٛاہ کَرَکھ؟ احوال سٲنی تس ونکھ، سُے ہو کرم دار۔ امی یوت کتہِ، اتھ ووت خواجہ حبیب اللہ نوشہٕ۔ ؤنِوا تُہۍ تہِ لولہٕ۔ دوٚپُن، ہاژ گژھ تو واویے میانہِ ونتس۔ ہاژ گژھ تو واویے میانہِ ونتس گرٛاو، کیازِ سیٖنہٕ مٕژرِتھ یار گژھوو، سیٖنہٕ مٕژرِتھ ہاویے یار۔ أتھۍ کیٛاہ سا ووٚن رجب ڈارن تہِ؟ یِکنُے چھُوا؟ ووٚننو کِنہٕ نہ؟ اہن حظ، کیٛاہ ووٚنُن؟ وٕچھِو، بوٗزِو، پتہٕ پٔرۍزیو تُہۍ تہِ۔ دوٚپُن، رویس وٕچھتھٕے بہٕ روزس، ہٮ۪تھ واوس ششی بہٕ سوزس۔ اما کیٛازِ؟ ہر دم درود سوزس، اما بوزان آسہِ کمی آ۔ أتھۍ ووٚن وۄنۍ فارسی پٲٹھۍ بیٚیہِ، دوٚپُن، اے نسیمِ صبا کمر بستہ۔ نسیمِ صبا گوٚو صبحُک، وۄنۍ ما چھُ کتھٕے کران صبحُک۔ اے نسیمِ صبا کمر بستہ، لس وطن گژھ ڈُوان محمد۔ آہا اللہ۔ واہ واہ۔ اللہ وسلم۔ کیٛاہ وَنُن؟ دوٚپُن، صُبحٕکِس واوس پھٲلے۔ ادو پانٛژھ شعرے مےٚ پٔرۍ، کَمہِ موٗجوٗب پٔرِم؟ صُبحٕکِس واوس پھٲلے۔ وکسیت الارض بعد طول جدبها من النبات حللا سندسیا۔ امام برزنجی لیکھان، دپان، یِم تہِ عربس منٛز تمام پہاڑ ٲسۍ یا ریگستانہ ہیوٗ سیٚکھ اوس، اہن حظ، اتھ کیٛاہ گوٚو؟ دوٚپُن، یوٗت گاسہٕ کھوٚل ربن راتھ کیُتھُے، اوٗنٹن گوٚو مُشکِل قدم کرُن۔ اوٗنٹس، سُہ ما چھُ کانٛہہ جانور اَسہِ؟ ییٚتہِ آو ییٚتہِ۔ ییٚلہِ اوٗنٹ، تٔمِس ما چھُ ہٮ۪کان یِتھ پٲٹھۍ کھٔسِتھٕے؟ تٔمِس کیٛاہ بیٚہناوان؟ یِتھَے پٲٹھۍ تَرِ بہٕ سمجھ۔ یِہٕنٛزن زنٛگن ہیوٚر اوس گاسہٕ کھولمُت راتھ کیُتھُے۔ دَپتَس، ییٚلہِ تَتہِ اوٚنُتھ سبزار اَزن تہٕ میٛانٮ۪ن یِمن جوانن تہِ۔ کَتھ؟ نہ، لولہٕ ؤنِو۔ اوے کر بہٕ گُزٲرِش، تُہۍ تہِ بوٗزِو، واللہ ترٛیٚیِم چیٖز چھُ یہِ وَنان پانے۔ دَپان، وَأَيْنَعَتِ الثِّمَارُ وَأَدْنَى الشَّجَرُ لِلْجَانِي جَنَى۔ دَپان، اَتہِ آیہِ تمام کھٔزٕر کُلٮ۪ن بے موسم کھٔزٕر نیٖرۍ نیٖرۍ۔ تُہۍ چھِوا ییٚتہِ؟ موسم اوس نہٕ اَمہِ دۄہ۔ اچھا، تیٚلہِ کیٛاہ حظ گوٚو؟ دَپان، اَتہِ آیہِ کھٔزٕر، مگر کھٔزٕر اگر وۄنۍ درٛاے، دَپان، ییٖتۍ ٲسۍ نہٕ کُنی ؤریہِ درٛامٕتۍ۔ اَدٕ حظ بیٚیہِ دوٚپُن، ییٖژ لنجہِ لیٚمرایہِ بۄنہٕ کھٔزٕر کُلیو، لِلْجَانِي جَنَى، یِم ٲسۍ پکن والٮ۪ن ونان، ہیوٚر کھسنٕچ چھَنہٕ ضروٗرتٕے، ٲسٕے یوت کھوٗلِو، أسۍ وسو اوٗرۍ۔ أسۍ وۄنۍ، یہِ چھِ حضوٗرن ہٕنٛز شان، یہِ کُنہِ چھِوا؟ اہن حظ، پتہٕ کیٛاہ گوٚو؟ دوٚپُن، وَنَطَقَتْ بِحَمْلِ كُلُّ دَابَّةٍ لِقُرَيْشٍ بِفِصَاحِ الْأَلْسِنِ الْعَرَبِيَّةِ۔ آے میانیو جوانو، ییٚلہِ تُہۍ یہِ بوٗزِو، تُہۍ ؤنِو پانے۔ دَپان، ییٚلہِ آگاو نا، تمام عربی جانورن آیہِ عربی زبان۔ کٔمۍ تام ووٚن، دوٚپُن، چارپا لٔگۍ کتھ کرنہِ، زاو ییٚلہِ شاہِ عرب، ؤتھۍ ستارے تس سلامہِ، أسۍ تہِ زُو وتھراوہوس۔ از چھُ لالس عیٖدِ میٖلاد ہاوہوس، جایہِ جایہِ چھِس انتظارس دٲدۍ دِل کی باوہوس۔ اچھا، بیٚیہِ دوٚپُن، یُتُے یوت نہٕ کینٛہہ، وَخَرَّتِ الْأَسِرَّةُ وَالْأَصْنَامُ عَلَى الْوُجُوهِ وَالْأَفْوَاهِ۔ تۄہہِ چھُوا مولوٗد پوٚرمُت اَمہِ برٛونٛہہ؟ دۄہے چھُوا پران؟ ؤری پتہٕ ؤری ہا؟ کِہیٖنۍ نہٕ مےٚ باسان۔ نہ، یہِ باسیو نہٕ مےٚ، تُہۍ چھِو نہٕ پران اَتھ سۭتۍ کینٛہہ، تِکیٛازِ ییٚلہِ مولوٗدٕے، اگر واز آسہِ نا واز، سُہ پَرٕ بہٕ یورَے یوت، تَتھ چھُنہٕ تۄہہِ وَننٕچ ضروٗرت کینٛہہ، سُہ پَرٕ بہٕ کُنُے زوٚن۔ مگر ییٚمہِ ساتہٕ مولوٗد آسہِ، یہِ چھِ میٛٲنۍ تہِ دعوت تہٕ تُہٕنٛز تہِ۔ یوٗت مےٚ پھُٹُن، میٛانہِ کھۄتہٕ زیادٕ چھُ پھُٹُن تۄہہِ، تِکیٛازِ کٔرۍتَن یَتھ سٲرسٕے گامَس آباد، یَتھ سٲرسٕے علاقَس آباد، ییٚمی مولوٗد کہِ برکت۔ اوے کرہو بہٕ گُزٲرِش، وخرت الاسرۃ والاصنام علی الوجوہ والافواہ۔ دپان یِم بُت خان بُتن منٛز ٲسۍ کھڑا کنہِ، کھڑا۔ اہن حظ، یِمن کیٛاہ دپان، بُتھِ وٲری آیہِ دٲرِتھ دِنہٕ۔ یہِ کُنُے؟ بُتھِ وٲری آیہِ، یعنی بُتو تہِ نیوٗ واز پٔرِتھ، دوٚپُن، ہو بُتو، تُہنٛز کٲم مۄکلے، اب وہ نبی آیا جو توحید کے بغیر کسی کے آگے جھکتا نہیں ہے۔ اے، تۄہہِ گژھِوٕ ییٚتہِ چھُٹی۔ اہن حظ، وۄنۍ کیٛاہ گوٚو؟ دوٚپُن، اَمہِ پتہٕ وٕچھ کۭژاہ کٔرٕس۔ وتباشرت وحوش المشارق والمغارب۔ اہن حظ، اَمہِ پتہٕ کیٛاہ گوٚو؟ دوٚپُن، تمام مشرقٕکۍ تہٕ مغربچہِ گاڈٕ درٛایہِ۔ اچھا، یِم ہسا وحشی جانور درٛاے۔ اہن حظ، تِمو کیٛاہ کوٚر؟ دوٚپُن، وحشی جانورو دِژ خوشخبری، محمد ہسا۔ کمو؟ وٕچھ تہٕ وۄنۍ اَمہِ پتہٕ بوز، اہم کتھ چھےٚ یہِ، واللہ، یہِ لگی بکار۔ وۄنۍ کیٛاہ حظ ووٚن؟ دوٚپُن، ودوابها البحریہ واحتست العوالم من السرور کأسا حمیہ۔ دوٚپُن، یِم یِمن عجمہٕ کٮ۪ن سمندرن منٛز گاڈٕ آسہٕ نا، یِم گٔے تیران تیران، پکان پکان تہٕ واژٕ عرب۔ عربہٕ چٮ۪ن گاڈن ووٚنُکھ، مبارک ٲسِنو، نبی ہسا آو۔ شاہِ کون و مکان محمد آو، ماہِ آخر زمان۔ مگر یہِ کتھ تہِ تھاین میٲنۍ جوان بزرگ یاد۔ وۄنۍ کیٛاہ حظ گوٚو؟ دوٚپُن، کأسا حمیہ۔ شاباش، اگر یہِ کتھ آسِوٕ تۄہہِ بوٗزمٕژ، تیٚلہِ گژھِ تُہنٛدِس علمس نا، ایمان سۭتۍ گژھِ تقویت، اگر نہٕ، تیٚلہِ گژھِ علمس منٛز اضافہٕ۔ بوٗزِو، وبشرت الجن باظلال الزمن وانتهكت الكهانة والرهبة الرهبانية۔ اہن حظ، اَمہِ پتہٕ کیٛاہ گوٚو؟ دوٚپُن، ییٚلہِ نبی اوس دُنیاہس یِنَے، ییٚلہِ نبی اوس دُنیاہس، اَتہِ کیٛاہ سا ٲس اکھ جماعت۔ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ یِم اَسہِ پیٖر ویٖر مَتیمٕتۍ چھِ، یِژھٕے جماعت ٲس مکس منٛز تہِ۔ یِمن نہٕ اَسہِ سۭتۍ کانٛہہ تعلقہ والُقہ چھُ کِہیٖنۍ۔ یِژھٕے جماعت ٲس کتھ منٛز؟ ؤنِو بڑِ۔ یِم کیٛاہ سا ٲسۍ شامسٕے کھسان پننٮ۪ن جِنن اَتھِ آسمانس۔ جِنن ٲسۍ کھالان، کوٚت ٲسۍ کھسان؟ آسمانس پٮ۪ٹھ ٲسۍ یِم بوزان ملکن ہُنٛد مشورٕ۔ کٕمن ہُنٛد؟ ملک ٲسۍ مشورٕ کران، پگاہ ترٛاوو روٗد۔ یِم ٲسۍ انان کُنی ٹٔکۍ، دپان ٲسۍ یِمن عربہٕ کٮ۪ن، صُبحس پیٚیہِ۔ ہُم ٲسۍ دپان، پیٖر چھا کِنہٕ؟ وٕچھ، یہِ حظ چھُنہٕ تۄہہِ تہِ گٔمٕتۍ، ڈُلہٕ گٔمٕتۍ ٲسۍ تہِ سٲری۔ اہن حظ، وۄنۍ دوٚپُن، یُتُے یوت نہٕ۔ اہن حظ، یِم ٲسۍ بوزان اَتہِ، پگاہ مَرِ پھلٲنۍ۔ یِم ٲسۍ بۄن وسان، بۄن وَنان، پگاہ چھُے ژےٚ۔ اَدٕ ییٚلہِ یہِ مران اوس، اَتہِ کیٛاہ سا گٔے عزتس منٛز؟ ییٚتہِ تہِ چھُنہٕ، اگر ییٚتہِ پھۄکھا وۄکھا کانٛہہ سیٚکھ ویٚکھ تہِ دی، أسۍ وَنو تٔمِس چھِ پیٖر صٲبٕے سوزان۔ اہن، سیٚکھ تہِ چھِنہ دِوان مٲنٛزراوان، مٲنٛزراوان تٔمۍ تہِ چھِ گژھان دَنٛدَس أکِس سیکنڈَس منٛز۔ سُہ چھا پیٖرٕے؟ نہ، بَڑِ ؤنِو، اَتھ کیٛاہ وَنان؟ جادو، مٲنٛتھٕر، اَتھ وَنان استدراج۔ بوز وۄنۍ، اَتہِ کیٛاہ سا بوٗز یِمو؟ اہن حظ، وَن حظ، دوٚپُن، پگاہ کَرِ نہٕ تاپھ کینٛہہ۔ آے، ووٚنُکھ یِمن، ہے، پگاہ آسہِ اوٚبُر۔ ہُم ٲسۍ دَپان، ہے، یُتھ نہٕ چھُ نفرٕ، یِمن ہے چھُ پٔتِم تہِ پَتہ تہٕ بس، أتھۍ منٛز کرہو بحث۔ ییٚلہِ یِم اورٕ خبر ٲسۍ اَنان، یِم ٲسۍ ییٚتہِ مکہٕ کٮ۪ن لُکن بوزناوان، مگر جوانو، لولہٕ بوزے بہٕ، ییٚمہِ دۄہ نبی دُنیاہس آو نا، یِم کھٔتۍ اَمہِ رٲژ تہِ اور، میٛانیو جوانو، یِمو دوٚپ، أسۍ بوزو مشورٕ۔ اورٕ آیہِ ٹھاسناوان ٹھاسناوان بۄن لاینہٕ، ہتا وَنہٕ کیٛازِ، اَسہِ کیٛازِ کوٚروٕ یہِ حال؟ دوٚپُن، بس، جادو کا کام، سحر کا کام آج سے ختم ہو گیا۔ تِکیٛازِ وۄنۍ آو حضرت رسول اکرم، وۄنۍ چلہِ نہٕ یہِ تُہُنٛد وُہُنٛد یہِ اورٕ یورٕ کرُن کینٛہہ۔ اہن حظ تیٚلہِ، ولهج بخبره كل حبر خبير وفي حلة حسنه تاه وأوتيت أمه في المنام فقيل لها إنك قد حملت بسيد العالمين وخير البرية فسميه إذا وضعته محمدا۔ اکہِ لٹہِ ؤنِو لولہٕ صلی اللہ۔ وٕچھ حظ، وٕچھ حظ کتھ کِژھ چھے واللہ۔ آمینہ ونان دپان، ییٚلہِ أمِس لالس رٮ۪تھ گوٚو، کوتاہ کال؟ بہٕ کرٕ نہٕ پنٕنۍ کتھ، امام برزنجی سٕنٛزٕے یوت سٲرٕے۔ ییٚلہِ اکھ رٮ۪تھ مکمل گوٚو، اہن حظ، ژیر ما گوٚو؟ ژےٚ کیٛاہ کوٚرُتھ؟ دپان، بہٕ چھَس پننہِ گرِ، اما ژٔنٛدٕروار آے۔ کۄس وار؟ کٔرۍتو خوشی۔ اکھ چھُنہٕ تۄہہِ مولوٗد زانٛہہ پوٚرمُتُے، بیٚیہِ چھُو ژٔنٛدٕروارٕے حصہٕ۔ یِہوٚے راتھ آے۔ ییٚمی رٲژ ہُنٛد ٲخٕر حصہٕ اوس۔ آمنہ ونان، غنوٗدگی گٔے طٲری، مےٚ درٛاے چشمہٕ یَلہٕ۔ اہن حظ، ژےٚ کیٛاہ وُچھُتھ؟ دوٚپُن، سفید رویا کٔرِتھ اِنسان، سفید موے تہٕ سفید ریش، أمۍ سٕے سفید لباس لٲگِتھ۔ مےٚ ووٚنمَس، ژےٚ کیٛاہ ناو؟ لولہٕ بوزَے بہٕ جوانا۔ دوٚپُن، مے چھِ آدم ونان۔ حضرت، یور کیٛاہ حظ کرنہِ اکھ؟ او، بس واپس۔ دوٚپُن، انکی قد حملتی بسید العالمین۔ اے آمنہ یمنا، کیازِ خوشخبری بوز، چٲنِس شِکمس منٛز چھُ عالمن ہُنٛد سردار۔ أتھۍ ووت خان صٲب۔ کُس؟ مشتاق احمد۔ یِہوٚے ووت، دوٚپُن، دلبرو، دل قرارو، عالم سر کرے بہٕ ژےٚ نثارو۔ باقٕے ہن، اچھا، یہِ چھُ مےٚ باسان کنن۔ مےٚ ما گوٚو زیادٕ آز بوزنہٕ سۭتۍ تہٕ بہٕ چھُس نہٕ تُہُنٛد کِہیٖنۍ بوزان تہٕ تُہۍ چھِو پران تہٕ بٕے چھُس ونان فضوٗلس منٛز تیٚلہِ۔ اگر نہٕ تُہۍ پران چھِو تیٚلہِ پٔرِو، تِکیازِ یا چھُس بہٕ بوزان کم کم۔ اتھ چھُو یِژٕے ہن تۄہہِ پرٕنۍ، عالمٕکۍ تاجدارو، تۄہہِ تٔرِوٕ سمجھ آدم علیہ السلامن کیٛاہ ووٚن۔ یِہوٚے چھُنہ لیکھان خان صٲب۔ دوٚپُن، نوٗرا پٲدٕ کوٚرنکھ خلقِ عظیٖم جوٚرنکھ، خلقِ عظیٖم جوٚرنکھ، اما کیازِ رحمتس چھا شُمارو؟ رحمتس چھا شُمارو؟ شاہ سلیمان چاکر یوسف مصر اخضر، یوسف مصر اکھ کانٛہہ نا چانہِ ان عالمٕکۍ تاجدارو، کانٛہہ نا چانہِ۔ وۄنۍ کر تہٕ اتھٕ نٮ۪بر، کیٛاہ کٔمی گژھی؟ أتی ونُس پتہٕ اپٲری۔ دپُس، سر بہٕ ترٛاوَے برس تل، پل بیمار جل جل، پل بے۔ مگر کر دپان چانی اکی دی۔ ون ون چانی اکی دیدارو۔ اما وۄنۍ کیٛاہ ووٚننس؟ دوٚپُن، آمنہ و خیر البریہ۔ اے آمنہ رضی اللہ عنہا، اہن حظ، ون حظ۔ دوٚپُن، أمِس ہیوٗ چھُے نہٕ دُنیاہَس منٛز کانٛہہ اِنسانٕے۔ ساروٕے ذُریتو منٛز چھُے عظیٖم محمد عربی۔ أتھۍ کٔر ترجمٲنی امام اہل سنت، شاہ امام احمد رضا۔ برابردی چھو کِنہٕ نہ؟ أمِس بغٲر چھُ فضوٗل۔ یُسُے أمِس پتہٕ پتہٕ پکہِ، مکمل معتقد روزِ سُہ ہمیشہ۔ یہِ ہن تھٲیزیو یاد۔ پتہٕ کٲنٛسہِ ؤسۍتن بۄن یا وستن، اَسہِ چھَنہٕ بۄن والنہٕ خٲطرٕ آمٕتۍ کینٛہہ۔ بس ییٖژاہ ہن ونہو بہٕ، مکمل معتقد اگر کٲنٛسہِ بنُن چھُ، حضوٗرن ہٕنٛدِ ذاتُک ادب، صحابن ہُنٛد ادب، اہلِ بیتن ہُنٛد ادب، اہن حظ، امہِ پتہٕ یِم ازواج مطہرات، تِمن ہُنٛد ادب، اولیاءن ہُنٛد ادب۔ اگر کانٛہہ ذاتا مکمل ضابطۂ حیات ہیٚچھناوان، سُہ چھُ امام اہل السنہ شاہ امام احمد رضا فاضل بریلوی رحمت اللہ علیہ۔ وٕچھ کیٛاہ ووٚنُے، دوٚپُن، اللہ کی سر تا بقدم شان ہے یہ، انسان نہیں انسان، وہ انسان ہے یہ۔ آدم سٕنٛز کتھِ کوٚرُن اردو۔ یُکنُے چھُوا؟ تٔمۍ ووٚن خیر البریہ، ییٚمۍ ووٚننس یہِ۔ قرآن تو ایمان بتاتا ہے انہیں، ارے ایمان کہتا ہے میری جان ہے یہ۔ وٕچھ تہٕ وۄنۍ اَمہِ پتہٕ۔ وٕچھ حظ، یہِ چھے اہم کتھ واللہ۔ اچھا، ترٛیٚیِم کتھ کیٛاہ ؤنۍ مےٚ؟ دوٚپنس، فسمعی اذا وضعتہ محمدا۔ اے آمینہ رضی اللہ عنہا، وَن حظ۔ دوٚپُن، ییٚلہِ یہِ تھنہٕ پیٚیہِ، ییٚلہِ یہِ کٲنٛسہِ نِش گٔژھۍ نہٕ یِن، کٲنٛسہِ دَپٮ۪کھ أمِس کٔرِو ناو۔ نہ پیٖرس، نہ فقیٖرس، نہ مولویس، نہ زانن وٲلِس، کٲنٛسی نِش نہٕ۔ اہن حظ، کیٛازِ؟ دوٚپُن، اللہ نے اس کا نام وہیں سے محمد رکھ دیا ہے۔ چھُ پھلراوان دِلن، چھُ مُشکاوان گُلن، چھُ شیہلان ناو بوٗزِتھ عاشقن دِل، غذا تِہُنٛدُے چھُ بس نامِ محمد۔ اچھا، وٕچھ کۭژاہ رٕژ کتھ کران۔ اگر تۄہہِ تہِ گژھِ، مےٚ دٔپِو أتھۍ پٮ۪ٹھ روٗزِو ییٚتھۍ سۭتۍ۔ دپان چھِ، وُٹھن میچھر، وُٹھن زبانہِ پھیرن تراوٹ۔ اما کر پرُن ییٚلہِ چھُس ہٮ۪وان۔ اگر تُہۍ محمدٕے یوت ؤنِو، 40 نیکی۔ کٔژ؟ صرف محمد۔ کٔژ نیکی؟ امی ونیو أتھۍ پٮ۪ٹھ زیٖنِو، زیٖنِو۔ تۄہہِ تہِ چھُو مےٚ باسان اتھ سۭتۍ لایق کھۄیا کِہیٖنۍ۔ زیٖنِو۔ دپان چھِ پانے وُٹھن میچھر، زبانہِ پھیرن تراوٹ، پرُن ییٚلہِ چھُس ہٮ۪وان۔ مگر پتہٕ مۄکلو أمۍ نعت خوانن سورُے۔ وٕچھِو، دوٚپُن، روحس راحت، أمِس بغٲر نہٕ کٕہٕنۍ۔ روحس، دِلس تسکیٖن تِمو لوٚب۔ اما کٕمو؟ وظیفہ یِم پران۔ پتہٕ دِژٕن پانس کُن تہِ زیٖر نعت خوانن۔ دوٚپُن، مشان گُلزار خانس چھے قیامت۔ اما کر لیکھُن ییٚلہِ چھُے ہٮ۪وان۔ اہن، یہِ ما ووٚن گُلزار خاننٕے یوت، یہِ ووٚن اعلیٰ حضرتن تہِ۔ دوٚپُن، خوف نہ رکھ رضا ذرا، تو تو ہے عبدِ مصطفیٰ، تیرے لیے امان ہے، تیرے لیے۔ یہِ لیوٚکھُکھ حضرت محبوب العالمس متعلق تہِ۔ تۄہہِ خبر، تۄہہِ ما آسہِ بوٗزمُت؟ اچھا ٹھیٖک، یہِ گژھِ دوٗر تہٕ یہِ واپسٕے۔ کائنات کِس نبی علیہ السلامس متعلق لیکھان، ونان آدم علیہ السلام، اے آمینہ، ییٚلہِ زیٚیہِ أمِس کٔرزِ ناو۔ لول ؤنِو لول۔ بیٚیہِ ہنا؟ بیٚیہِ ہنا؟ اَمہِ پتہٕ گوٚو ژوٗرِم ٲخٕر بند، أسۍ گژھو کھڑا تہٕ پرو سلام۔ بسم اللہ الرحمن الرحیم۔ ولما تم من حملہ۔ پریا؟ نہ تہِ زیادٕ نہٕ کینٛہہ۔ مےٚ چھُ واتُن کۄنٛڈ حظ، 10 بجے چھُ تَتہِ پرناوٕنۍ تِمن نٮ۪ماز، ییٚتہِ پٮ۪ٹھ کۄنٛڈ، قٲضۍ گُنٛڈ۔ اگر امام صٲبس ونہٕ بہٕ، امام صٲب وۄتھِ تھوٚد، یہِ پرِ زٕ ترٛےٚ بند، باقٕے نہٕ کٲنٛسہِ۔ حٲج صٲب یِہوٚے وۄتھِ تھوٚد، ؤتھِو۔ زٕ بند پر سا، کر سا یِمن کُن، اَمہِ حالہٕ روے۔ اللہ تعالیٰ کٔرِن سٲنِس سٲرسٕے وننس کرنس اَمہِ حالہٕ اجابت۔ نہ، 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 یِہوٚے یوت پرِ امام صٲبٕے یوت۔ چھُس نہٕ بہٕ کھوژان کینٛہہ۔ حق چھُ حقے۔ چھا یہِ کُنُے چھُوا سٲری؟ یہِ تُہۍ کٔرِو، تُہۍ دِیِو نہٕ دعوت بیٚیہِ دۄہ کینٛہہ۔ بیٚیہِ کیٛاہ کٔرِو؟ بیٚیہِ ما ہیٚکِو کینٛہہ کٔرِتھٕے؟ بیٚیہِ ؤنِو بتہٕ وتہٕ مسا کھےٚ، نیر سا یپٲرۍ۔ بہٕ نیرٕ وٕنۍ۔ تِکیٛازِ مےٚ گژھن تِم 10 منٹ تہِ سہوٗل۔ مگر یۄس کتھ آسہِ، سۄ کتھ گژھِ ہمیشہِ ونٕنۍ۔ یا تہِ کرن تِم پنُن عقیٖدٕ اتھ بارس منٛز چینج۔ تِم تہِ ؤنۍ تن نبی صٲبُن مول چھُ جنتی، أسۍ کرو ڈیکس۔ تِم تہِ ؤنۍ تن نبی صٲبٕنۍ موج چھِ جنتی، أسۍ کرو ڈیکس۔ اگر کائنات کِس نبی پاک علیہ السلامن ماجہِ ہُنٛد بوزکھ، یہِ ونان دپان، یِمو دیُت مےٚ شِکمہِ مبارکس پھش۔ اہن حظ، کیازِ؟ دوٚپُن، اتھ منٛز اوس نا حضرت محمد رسول اللہ۔ ٲخٕر کتھ چھو یہِ۔ اما اتہِ کیٛاہ سا ؤژھ خاتوٗن اکھ۔ اگر اتھ زیٹھو زیٹھو، یہِ واتہِ خبر کوٚت۔ خاتوٗن اکھ ؤژھ، أمۍ ہسا أنۍ دۄدٕ قطرٕ، یِمو ترٛٲے حلقہِ مبارکس منٛز۔ مے کُن چھِوا؟ دندان مبارک کھوٗلِکھ میٲنۍ، ترٛٲیِکھ دہانس منٛز۔ یُتھُے مےٚ یِم دہانس منٛز بۄن بۄن وٲلۍ نا۔ وٕچھ حظ، یہِ چھے کلیمیکس عظمتس۔ دوٚپُن، فخرج منی نور۔ اگر کٲنٛسہِ ماجہِ ؤنِو، ژےٚ کیٛاہ زایہِ؟ دپان چھُے نیٚچوٗ۔ کٲنٛسہِ ؤنِو، ژےٚ کیٛاہ زایہِ؟ سۄ ونان، تورٕ مےٚ زایہِ۔ نہ تہٕ لولہٕ پانہٕ ؤنِو لولہٕ پانہٕ۔ یہِ زٕ ژور ترٛےٚ ونان، تیٚلہِ کیٛاہ فٲیدٕ آو؟ مےٚ زایہِ۔ مگر ییٚلہِ آمِناہس ؤنِو، ژےٚ کیٛاہ زایہِ؟ دوٚپُن، واللہ، نہ وُچھ مےٚ نیٚچوُے تہٕ نہ کوٗرٕے۔ اہن حظ، تیٚلہِ دوٚپُن، بس، میٛانیو چشو وُچھ نوٗرٕے نوٗر۔ اسہِ ییٚلہِ ونو نبی اوس نوٗر تہٕ دپان، ہے، یہِ کپٲرۍ چھُ ثٲبت؟ دوٚپ، آمین ہاے ون، مشکاتس منٛز حدیث۔ دپان چھِ، فخرج منی نور۔ یہِ ونیا نہ تیٚلہِ فخرج منی محمد؟ مےٚ زاو؟ دوٚپُن مےٚ فخرج منی نور۔ مےٚ زاو؟ اہن حظ، أمِس نوٗرس کوٗتاہ گاش، أمِس کۭژاہ روشنی۔ آمینہ رضی اللہ عنہا فرماوان، مکس منٛز چھَس بہٕ روٗزِتھ، چشمانہِ مبارک گٔے اَمہِ روشنی سۭتۍ ییٖژ یَلہٕ۔ مکہ میں رہ کر میں نے ملک شام کے 300 میل دور والے سارے محلات کو اپنی آنکھوں سے دیکھ لیا۔ ییٚمۍ سٕنٛز موج وٕچھِ یوٗت دوٗر حضوٗرن ہٕنٛدِ نوٗران، یہِ کُنُے چھوا؟ مےٚ ؤنۍ تو، تٔمِس نبیَس چھا یَتھ وٕچھنَس منٛز کانٛہہ کٔمی یَتھ مجلسہِ؟ واللہ، اَوَے ؤنۍ توس تُہۍ تہِ أنۍ تو تشریف، چھی حظ پرٛاران دیٖدارس تہٕ ہیٚیتو خبرا دٲدۍ بلنم۔ کِہیٖنۍ چھُنہٕ، تُہۍ پران تہٕ بوٗزِو ٲخٕر کتھ، وۄنۍ کیٛاہ گوٚو؟ آمینہ ونان رضی اللہ عنہا، دوٚپُن، اَمہِ سۭتۍ ہسا آیہِ تمام مُلکہِ شامٕکۍ محلات گٔے روشن۔ حضرت یُتُے یا نہ؟ دوٚپُن، یُتھُے یہِ تھن پیوٚو نا، یُتھُے یہِ، اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ وٕچھ حظ، یہِ آسی واریاہ لٹہِ ژےٚ بوٗزمُت تہِ، مگر عجیٖب طریٖقس منٛز بوز واللہ۔ دپان، ہر کانٛہہ بچہٕ یُس دُنیاہس زٮ۪وان، یہِ چھُ ودان ودان یِوان۔ اگر نہٕ أمۍ ودُن ہیوٚک، دپان، خبر موٗدمُت ما زاس۔ اگر نہٕ أمۍ حرکت کٔر، دپان، بِچارِ أمِس ما زاو موٗدمُت۔ یہِ چھُ ودان ودان، حرکت کران کران یِوان۔ مگر آمینہ ونان، ییٚلہِ میون نبی زاو نا، نہ رویا، نہ چیخا، نہ چلایا، آتے آتے ہی اللہ کے دربار میں سجدہ کر دیا۔ ادٕ ییٚتہِ کیو لُکو ووٚن، دوٚپُکھ، نبی چھُ ان پڑھ۔ ہاں، ییٚتہِ ؤنِو وۄنۍ استغفر اللہ، پتہٕ چھُ آسان تِمنٕے سۭتۍ پتہٕ پتہٕ پکان۔ دوٚپُکھ، نبی چھُ ان پڑھ، نعوذ باللہ من ذالک۔ وٕچھ، کۭژاہ خباثت چھِ یہِ، پانس ونان، بہٕ چھُس مفتی۔ کیٛاہ ونان؟ پانس، ییٚمۍ یہِ ووٚن، پانس ونان، بہٕ چھُس مفتی۔ اچھا، مفتٕے۔ دپان، ہے، حضوٗر ہسا چھُ اُمی، سُہ ہسا چھُ ان پڑھ۔ تٔمۍ نہ چھُس پوٚرمُت ووٚرمُت کِہیٖنۍ۔ بہٕ کرٕ ہا گُزٲرِش۔ جوان ونن پانے بڑِ ؤنِو، یُس یِوان یِونٕے سجدٕ کرِ، یہِ آسیا بے خبر کِنہٕ باخبر؟ لولہٕ ؤنِو۔ بیٚیہِ ؤنِو، زٮ۪نہٕ وٲلِس بچس چھا کُنِچ خبر آسان؟ نہ پِشاب کرنٕچ صلٲحیت، نہ بدل کانٛہہ پرٛزناونٕچ صلٲحیت۔ مگر حضوٗر ییٚلہِ یِوان، یہِ چھُ سجدٕ کران، أمۍ دیُت ییٚمہِ چیٖزُک ثبوٗت گۄڈَے۔ فعلمت ما فی السماوات والارض۔ دوٚپُن، لُکھ ؤنۍ تن ان پڑھٕے، مگر تُہۍ دیٖزیوکھ جواب۔ نبی چھُ آسمانن تہٕ زٔمیٖنن ہُنٛد سورُے علم زانان۔ اہن حظ، پتہٕ دوٚپُن، یُتھُے مےٚ کن نزدیٖک نیوٗ نا، نبی اوس ونان، اللہم اغفر لی امتی۔ آمینہ ونان، مےٚ نیوٗ گوشہِ مبارک نزدیٖک۔ حضرت ٲسۍ فرماوان، خدایا، میٲنِس اُمتس کر۔ یہِ چھا گۄڈٕنیُکُے دۄہ؟ ؤنِو بڑِ۔ اگر یہِ گۄڈٕنیُکُے دۄہ، نبیَس کتہِ پتہ مےٚ چھُ اُمت؟ تُہۍ چھِو ونان، 40 وُہٕرۍ کوٚرُن اعلان نبوت۔ پتہٕ کپٲرۍ تیٚلہِ پننٮ۪ن کتابن منٛز لیکھان تہٕ ہے، مےٚ ہسا کوٚر گۄڈے پننِس اُمتس دعایہِ مغفرت۔ مگر ییٚلہِ دعایہِ مغفرت گوٚو، بہٕ کرٕ گُزٲرِش، کٔمۍ تام ووٚن، دوٚپُن، تھن پیوٚوُن، سجدٕ ترٛووُن، دعا منٛگان اوس سُے ربس، اما کر رحم کٔرزٮ۪م اُمت کِس حالس، از چھُ لالس۔ تُہۍ تہِ ؤنِو سا حمد پٔرِتھ۔ از چھُ لالس، آہا، حور پراران استقبالس، از چھُ لالس میلاد۔ اللہ تعالیٰ تھٲیِن یتھ سٲرسٕے جماعتس سلامت۔ امہِ برونٛہہ کہِ أسۍ پرو سلام، بیٚیہِ پرو درود شریف، بیٚیہِ کرو دعا۔ تۄہہِ ما گوٚو ژیر؟ یتھ چھِ مسجد پاکس تعمیٖرٲتی کٲم چلان، تۄہہِ آسہِ بوٗزمُت، مےٚ لوٚگ ذہن یا مےٚ آو یِتھ پٲٹھۍ۔